قۄربٲنی کرو انشاءاللہ، کرو انشاءاللہ۔ مگر قۄربٲنی کرنہٕ برونٛٹھ پٔرِہُس گۄڈٕنیتھ، وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ گۄڈٕ وَنُس، بہٕ چھُس نہٕ شرک کرن وول کینٛہہ، ادٕ کرے بہٕ خش۔ شرکہٕ برونٛہہ چھُ رۄب دپان، گۄڈٕ دِ ضمانت، بہٕ چھُس توحید پسند۔ اگر شرک اوسُے سۭتۍ، پتہٕ کر تہٕ بوٚڑ چاروٲے تہِ ذبح، کِہیٖنۍ نہٕ قبوٗل در دربارِ حضرت اللہ۔ گۄڈٕ چھُ قۄربان جانورس خش کرنہٕ برونٛٹھ پنُن اعتقاد دپان، رۄب بٲیِو، وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا من المسلمين۔ ادٕ گوٚو اللهم لك ومنك، بسم الله والله أكبر۔ اگر سۭتۍ اوس شرک، اللہ بچٲیِن تمہِ نِش۔ اللہ تعالیٰ فرمان، ہتا چاروٲیِس منٛز حصہٕ دار روزُن چھَنہٕ کتھٕے، زٕ زٕ چاروٲے مٲرتو، ژور ژور چاروٲے مٲرتو، کِہیٖنۍ نہٕ فٲیدٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔